نویم باب اسلامی تحریکچ مدافعات یہ جائے گس نہ یہ شک سپدن زی اسلام اس من جنگ محض دفاع مدافعت خطر یوت آسان بلکہ یلی دینک تقاض آسان تیل حقس برہ پکت خود وزاد بیت لک زور پھٹراون پیوا ام قسم کن جنگن ہند موقع آو اسلامی تحریکس باقی موقع پہ یہ ذکر برہ کن یہ کرنا مکس اندر یلی عقبہ نائب جائے مدین کیو کینسو لوکو حضور صلی اللہ علیہ وسلم ہندس دست مبارکس پر بیعت کرمت اس تو حضور صلی اللہ علیہ وسلم ہندس خدمت اس مز اس کی پیشکش کرمت زی تو ہی تو تہن سہتی انیو حض مدینہ تشریف تائم وقت اس یہ خطر برو کن آمد زی امی بائی تجت پیشکش ہنز حیثیت اس مدین کن ہند طرف ساری عرب خطر اک چیلنج چنانچہ بیعت کرن والے مز اس ایک بزرگ عباس رضی اللہ تعالیٰ عنہ بن عبادہن کی الفاظ پنن سہتین ونمت یم آز تام تاریخس اندر محفوظ چھ زی تہ چھو زانان زی یمس شخصس ست کت چیزس پیٹھ چھو تہ بیعت کران تہ چھو یم سندس اتھس پیٹھ بیعت کرت سارسی دنیا ست لڑائی مول ہیوان لہذا اگر تہند خیال یہ آس زی یل تہند مال تباہی تہ تہند شریف لوک ہلاکتس منز پین تہ کرون یہ دشمنن ہوا تیل چھ بہتر از ترون یہ تکیاز خدائے سند قسم یہ دنیاچ تہ اخرت چھ رسوائی تو اگر تہند یہ اراد چھ زس بلاو تہ یمس شخصس دیوان چھو سہ کرو پنہ مال چہ تباہی تہ پن شریف لوکن ہند ہلاکت باوجود پور تیل کرو بے شک ام سندس اتھس تھا تکیاز خدائے سند قسم یہ دنیاک تہ اخرت رچر ات موقع پہ اس تمام وفدن بل اتفاق ونمت زس ام سند خاطر پن مال تباہی اندر تہ پن شریف لوک ہلاکتس مز تر خاطر تیار ون اس آز سہ وقت ووتمت یل مدین کن لوکن ہندس ات دعوہس کہوٹ لگہ قریشن ہند خاطر خطر حضور صلی اللہ علیہ وسلم تو مسلمان ہند مدینہ واتن مطلب اس یہ اسلام اس ون اک ٹھکان حاصل سپدمت تو ون اس تمو مسلمانو یہ صداقت صبر تو استقامات گھر گھر امتحان سپدمت اس اکہ منظم جماعت صورت اختیار کرم قریشن خاطر اس یہ اک شدید خطر تو ون اس تمن صاف اتھ اسلامی جماعت یت پہ منظم سپدن دراصل یہ جعلی نظام خاطر موت ناد امہ علاوہ اسک بیا خطر یم بے قرار گمت مکہ کن لکن ہند تجارت بوڑ دار مدار اس یمن تو شام کس تجارتس پہ شامس کن یس تجارتی وت بحر احمر کے بٹھ بٹھ گسان اس مدین اس اتھ وت پہ مدینس مز مسلمان ہند طاقتور بنن اس یہ مطلب تھاوان زی ملک شامس ست قریشن ہند تجارت دار مدار یا تہ مسلمان ست رت تعلقات قائم تھاونس پہ یا ہکہ امہ وت تجارت مال صرف ات صورت مز گھ مدینس اندر گھہ مسلمان ہند طاقت مانڈن یو یہ وجہ اس زجرت برہ کرے قریشو واریاہ کوشش زن تہ گھ مسلمان مدینس من جمع سپدن مگر یل یہ تدبیر ناکام گئی ون کورو تائ زت پہ ممکن سپد یہ وتھون طاقت گھہ ہمیشہ خاطر دباؤن یو قریشن ہند سازش عبداللہ بن عبی اس مدینک اخ سردار ہجرت برہ اس مدین کیو لوکو فیصلہ کورمت زس بناون یہ پن بادشاہ مگر یل مدین کیو لوکو اسلام قبول کرن لوگ تو مکہ پہ آئے حضور صلی اللہ علیہ وسلم تو مسلمان مدینس اندر یہ سکیم گئی ٹھپ کرت بہت تو عبداللہ بن عبیس پیو ارمانن ڈوٹ ات موقع پہ مکہ قریش امس خط لکھان زہی دتو سنس اکس نفرس ات پناہ اچھ خدائے سند قسم کھیوان یا لڑیو تہ پانے امس ست تو کڑون ات نت کرو اس تہ پہ حملہ تہند مرد کرو قتل تو تہذ زن بناوک لونڈی یہ خط بنو عبداللہ بن عبی سند خاطر وانج دادس روہن چوٹ مگر حضور صلی اللہ علیہ وسلم بر وقت تم سند یہ شر رکاون خاطر تس سمجھان زیا لڑکہ پن شرین تو باین ست چونکہ انصار اس اکثر مسلمان بنمت لہذا رود عبداللہ بن عبی مجبوری کن پت ات زمانس من مدینک رئیس سعد بن معاذ مکہ گسان عمر کرنے خاطر حرمہ کس دروازس پہ ابو جہل سمکھان ابو جہل ونان زی تہ دیو سانہ دین کن مرتدن یعنی نعوذ باللہ مسلمانن پناہ تو اس دمو تہ اطمینان سان مکس طواف کرنے اگر نہ ژ امیہ بن خلف سند پوس آس حق ژ نیرہ نہ یت زندہ واپس یہ بوجھت سعد جواب دیوان خدائے سند قسم اگر چہ بہ امہ چیز نش پتھ روٹتھس بہ رکاوت تمہ چیز نش اس چانہ خاطر امہ کھت زیادہ اہمیت تھاوان یعنی مدین کن تہذ وت یہ اس گویا امہ کتہ ہند اعلان زی اگر قریشو کن قسم شرارت کور تیل پز تم زان زس تجارتی وت مدین کن نیران سو گئی تہند خاطر بند قریشن پہ دباؤ
مسلمان تہٕ اسلامی تحریک مٹاونہٕ خٲطرٕ یِم منصوٗبہٕ امہِ وقتہٕ قریش بناوان ٲسۍ تِمن پیش نظر ٲس نہٕ مسلمانن نزدیٖک امہِ کھۄتہٕ بہتر صورت کانٛہہ زِ تِم کرہن قریشن مجبوٗر تہٕ کرہن تِہنٛز وتھ بنٛد یِتھ پٲٹھۍ اوس تِہنٛدِس تجارتس تہِ دباو پیوان گۄڈٕ تہِ آو وننہٕ زِ حضوٗر صلی اللہ علیہ وسلم اوس اتھ وتہِ پٮ۪ٹھ بسن والٮ۪ن یہوٗدۍ قبیٖلن سۭتۍ مختلف قٕسمٕکۍ معاہدٕ کٔرِتھ اطمینان حٲصِل کوٚرمُت تہٕ کُنہِ کُنہِ ساتہٕ ٲسۍ مسلمانن ہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ دستہٕ قٲفلن دھمکی دِنہٕ خٲطرٕ سوزنہٕ یِوان اگرچہِ یِمو دستو ہٕنٛدۍ ذٔریعہٕ کُنہِ قٕسمُک خوٗن خراب سپُد نہٕ تہٕ نہ آو کانٛہہ قٲفلہٕ لوٗٹنہٕ مگر یِہنٛدِ اور گژھنہٕ سۭتۍ آیہِ قریش صاف پٲٹھۍ خبردار کرنہٕ زِ وۄنۍ یُس تہِ قدم تِم تُلن سُہ تُلِن یہِ سوٗنٛچِتھ زِ ہواہُک رۄخ کور کُن چھُ اگر تِم مسلمانن تنٛگ کرن تِمن تہِ چھُ تیٚلہِ پننہِ تجارتی وتہِ نِشہِ اتھٕ چھلُن حضرمی سُنٛد قتل اتھ دوران روٗدۍ حضوٗر صلی اللہ علیہ وسلم حالاتو نِش برابر باخبر روزنٕچ کوٗشِش کران تاکہِ پایہِ لگہِ زِ قریش کمہِ قٕسمٕکۍ منصوٗبہٕ چھِ بناوان رجب زٕ ہجرُک واقع چھُ زِ حضوٗر صلی اللہ علیہ وسلمو سوٗز عبداللہ بن جہش 10 نفر ہیٚتھ بطن نخلس کُن یہِ جاے چھےٚ مکس تہٕ مدیٖنس منٛز باغ حضوٗر صلی اللہ علیہ وسلم اوس عبداللہس اکھ خط دِتھ فرمومُت زِ دۄیہِ دۄہہِ پتہٕ کھُلٲو زِ یہِ خط حضرت عبداللہ چھِ حسبِ اِرشاد خط مٕژراوان تہٕ اتھ چھُ آسان لیٖکھِتھ زِ نخلاچہِ جایہِ کٔرِو قیام تہٕ قریشن ہٕنٛدٮ۪ن حالاتن ہُنٛد پاے کٔڑِتھ دِیِو اطلاع اتفاق چھُ یہِ زِ امہِ ساتہٕ ٲسۍ قریشہِ کینٛہہ نفر شام پٮ۪ٹھٕ تجارتی مال ہیٚتھ آمٕتۍ حضرت عبداللہ چھِ یِمن پٮ۪ٹھ حملہٕ کران تہٕ یِمو منٛز چھُ اکھ شخص عمر بن حضرمی مارنہٕ یِوان زٕ چھِ گرفتار کرنہٕ یِوان تہٕ مالہِ غنیٖمت تہِ چھُ اتھِ لگان حضرت عبداللہ چھُ مدیٖنہٕ وٲتِتھ یہِ واقعہ بیان کران تہٕ مالہِ غنیٖمت چھُ حضوٗر صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس منٛز پیش کران حضوٗر صلی اللہ علیہ وسلم چھِ ناراض گٔژھِتھ فرماوان زِ مےٚ کتہِ اوسُے ژےٚ یہِ اِجازت دیُتمُت تہٕ مالہِ غنیٖمت قبوٗل کرنہٕ نِش چھِ اِنکار کران اتھ واقعس منٛز قتل سپدن وول تہٕ دۄشوے گرفتار سپدن وٲلۍ ٲسۍ بڑِ معزز خاندانٕکۍ نفر تہٕ أتھۍ بِناہس پٮ۪ٹھ کٔرۍ أمۍ واقعن قریش زیادٕ مُشتعل تہٕ خوٗنُک بدلہٕ ہٮ۪نٕچ اکھ بُنیاد گٔیہِ قٲیِم